ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق رفاقت۔ راہِ مُسافِر، حالہِ حٲران، گٔلۍ ور، سکھر، زُتٕنۍ، مشٲلۍ، بشر تہٕ أچھ بوٚک۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روٗدمُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ راہ چھِ أسۍ وَتہِ وَنان، مُسافِر گوٚو یُس سفر کَرَن وول آسہِ، راہِ مُسافِر گوٚو وَتہِ پٮ۪ٹھ روٗدمُت نفر کانٛہہ۔ خوف ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بوٚک یِوان، پٲنۍ پانَس سۭتۍ پَشتاوان وَنان، حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پَتھ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ دَپان بُلبُل ہسا اوس أکِس کُلۍ تھَرِ پٮ۪ٹھ گوٚمُت روٗزِتھ، یہِ ہسا اوس راہِ مُسافِر، وَتہِ پٮ۪ٹھ ہسا اوس، راہ گٔے وَتھ، وَتہِ پٮ۪ٹھ اوس پیوٚمُت، خوفہٕ سۭتۍ اوس أنٛدۍ پٔکۍ وٕچھان، أچھ بوٚک ٲسِس یِوان۔ تہٕ یہِ ہسا اوس دَپان یہِ بُلبُل، بہٕ ہسا اوسُس حالہِ حٲران پھیران دۄہَس ژۄپٲرۍ۔ ژۄپٲرۍ گوٚو ژوٚشوَیو طرفو۔ پھل پھلٮ۪ن پَتہٕ ہسا لوسُم زُو۔ تہٕ بہٕ ہسا اوسُس یِمنٕے پھل پھلٮ۪ن پَتہٕ پَتہٕ دۄہَس۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ وۄنۍ کیٛاہ بَنیوم۔ ہوش ہٮ۪س وقتُک مےٚ آز روٗدُم نہٕ کانٛہہ، گٔلۍ وَرا یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ دَپان یہِ بُلبُل ہسا چھُ پنٛنہِ آلہِ نِش واریاہ دوٗر پیوٚمُت، شام چھُ گوٚمُت، یَتھ گٔٹِس منٛز، اَنہِ گٔٹِس منٛز چھُ یہِ وَنان، بہٕ کوٚت گژھٕ تہٕ مےٚ کیٛاہ بَنہِ وۄنۍ؟ دَپان مےٚ نہ سا روٗز نہٕ کانٛہہ تہِ وقتُک ہٮ۪س ہوش، مےٚ ما گوٚو ژیر، گٔلۍ وَرا گوٚو، یُتھ مُشکِلا چھُم نہٕ گوٚمُت زانٛہہ تہِ۔ پرٛزلوٕنۍ تارُک مشٲلیا زوتہٕ وٕنۍ، بُلبُلس کُن وننہِ لٔج کانٛہہ غمہٕ بر۔ چھُس بہٕ حٲضِر خدمتس، حُکما ژٕ کر۔ ژونٛگ ہِش زوتاں چھِ وُچھ کیٛاہ میٲنۍ تن۔ سیٖنہٕ چھُم بے کیٖنہٕ، دِل شُد صاف من۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ دُنیاہس منٛز تِم بشر تِم لُکھ چھِ جان، یِم رفاقت اکھ أکِس آسن کران۔ دَپان أمِس بُلبُلس ہسا درٛاے نکھٕ تلے سۭتی اکھ زُتٕنۍ، اکھ گاشہِ مشٲلیا ہِش، یہِ ہسا ٲس زۄتوُن تارکھ ہِش۔ تہٕ ووٚنُن بُلبُلس، ژٕ مہٕ بر کانٛہہ غم، بہٕ ہسا چھُس حٲضِر چٲنِس خدمتس منٛز، ژٕ کر حُکُم۔ وُچھ سا میٲنۍ تن، یہِ میون بدن کیٛاہ چھُ ژونٛگ ہِش زۄتان۔ مےٚ ہسا چھُ سیٖنہٕ بے کیٖنہٕ، بے کیٖنہٕ گوٚو مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد ضِد ازروُن، دِل ہسا چھُم صاف شُد تہٕ من تہِ ہسا چھُم صاف۔ ییٚمہِ ساتہٕ ہسا مُشکِل وقت آسہِ، زانٛہہ تہِ گژھِ نہٕ آش ترٛاوٕنۍ۔ آش گوٚو اُمید۔ ژٕ کر سکھر، سکھر گوٚو ژٕ کر تیٲری، ژٕ ترٛاو غم تہٕ بہٕ ہاوَے ژےٚ گاش۔ دَپان دُنیاہَس منٛز ہسا چھِ تِمَے لُکھ جان، یِم اکھ أکِس رفاقت کرن، یِم اکھ أکِس بکار یِن۔ بچو، یُس یہِ رفاقت سبق اَسہِ پوٚر، یہِ چھُ لیوٗکھمُت محمد امیٖن کٲمِل صٲبن۔ تہٕ یِم محمد امیٖن کٲمِل ٲسۍ کٲشِر زبٲنۍ ہٕنٛدۍ اکھ ناماوار شٲعر، تحقیٖقات تہٕ افسانہٕ نِگار۔ تِم روٗدۍ سٲرسٕے وٲنٛسہِ کٲشرِ زبٲنۍ تہٕ اَمہِ کِس ادبس خدمت کران۔ محمد امیٖن کٲمِل چھِ 1924 عیٖسوی منٛز کاپرن کۄلگامہِ زامٕتۍ۔ تِمو کٔرۍ شٲعری منٛز واریاہ نٔوۍ تجرُبہٕ تہٕ خاص کٔرِتھ اوٚنُکھ کٲشرِس غزلس منٛز اکھ نوٚو لہجہٕ بارسس۔ کٲشرِس منٛز ٲسۍ أمِس ٹیپ ناوُک رِسالہٕ تہِ کڑان۔ اَمی رِسالن کٔڑۍ واریاہ نٔوۍ لیکھن وٲلۍ ژھٮ۪نہِ بَٹہِ۔ مُختٔلِف موضوٗعن پٮ۪ٹھ چھِ کٲمِل صٲبنہِ واریاہ کِتاب تہِ چھاپ سَپٕزمٕژ۔ تِمو چھِ ترجمہٕ تہِ کٔرمٕتۍ تہٕ کِتاب تہِ ترتیٖب دِژمٕژ۔ تِم ٲسۍ واریاہَس کالَس کلچرل اکیڈمی منٛز شیراز تہٕ سون ادب رِسالن ہٕنٛدۍ ایڈیٹر۔ مَس مَلٕر، لَو تہٕ پرٛو بیترِ، پان پٔدِس پوٚد ژھاے چھِ تِہنٛز ژور شعرٕ سوٚمبرن۔ کتھِ منٛز کتھ افسانہٕ، روحٲنی فلسفہٕ، تصوف، اسنتراے، تحقیق تہٕ ترتیب، کلیاتِ حبہٕ خاتوٗن، تحقیق تہٕ ترتیب، جوابن چھُ عرض، تحقیق تہٕ تنقید چھُ مہجوٗرنٮ۪ن بونٮ۪ن تل چھِ کٲمِل صٲبنہِ بیٚیہِ کینٛہہ کِتابہٕ۔ رفاقت چھُ علامہ اقبال سٕنٛدِ ہمدردی نظمُک کٲشُر ترجمہٕ، یُس دراصل شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیکھنہٕ آمُت چھُ۔ وٕچھِو سا بَچو، کُنہِ ساتہٕ چھُ سبقَس منٛز یہِ تہِ یِوان، ؤنِو سا، یُس ہسا یہِ تۄہہِ رفاقت سبق پوٚروٕ، یہِ کٔمۍ چھُ لیوٚکھمُت؟ یہِ چھُ لیوٚکھمُت محمد أمیٖن کٲمِل صٲبَن۔ اِنشاء اللہ پگاہ کَرو أسۍ سوال، کیٛازِ یُس اَسہِ پٔتِم سبق سکوٗلَس منٛز چھُ پوٚرمُت، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، تَمِکۍ سوال تہِ چھِ اَسہِ روٗدۍمٕتۍ کَرنہٕ، تِم تہِ کَرناو بہٕ صُبحَس اِنشاء اللہ۔